سیوٚدُے آمٕتۍ چھِ أسۍ ژور مِنار، کہِ لایٹہِ ترٛاوٮ۪کھ یَلہٕ شام نٮ۪مازِ خٲطرٕ۔ أکیٛاہ گٔے گۄڈٕ بیٛٲر، أکیٛاہ چھِ بیٛارِ اَسہِ یہِ ژۄپٲرۍ، أکیٛاہ یَپٲرۍ تہِ چھِ سواگتَس بِہِتھ سُلطان فاتح سٕنٛز قبر، یَتھ پٮ۪ٹھ چھِ ییٚتہِ لیکھِتھ، مگر چھِ لیکھِتھ ٹٔرکِش پٲٹھۍ۔ السلام علیکم۔ آز چھُس بہٕ استنبول کِس فاتح ڈسٹرکٹس منٛز۔ یُس تُہۍ مےٚ پٔتۍ کِنۍ مٔشیٖد چھِو وٕچھان، یہِ چھِ فاتح جامع۔ یَتھ علاقَس تہِ چھِ اَمی مٔشیٖد سۭتۍ فاتح علاقہٕ ناو پیوٚمُت۔ یہِ مٔشیٖد چھِ آمٕژ 1463 منٛز سلطان محمد فاتحن طرفہٕ بناونہٕ، مگر یُس وٕنکیٚس پٔتۍ کِنۍ مےٚ تُہۍ مٔشیٖد چھِو وٕچھان، یہِ چھِ آمٕژ 17مہِ صدی منٛز بناونہٕ۔ کیٛازِکہِ استنبول چھِ واریاہ بیٚنہِ یِوان، یُس پرٛٲنۍ مٔشیٖد ٲس، سۄ گٔے خراب تہٕ پَتہٕ بنٲوٕکھ نٔو مٔشیٖد۔ وٕنکیٚس گژھو أسۍ فاتح جامع۔ یُس یہِ مٔشیٖد چھِ، یہِ گلی چھِ، پوٗرٕ مارکیٹ، خاص طور پر سیٖریَن مارکیٹ۔ ییٚتہِ چھِ وٕنکیٚس سیٖریَن مِٹھایہِ، سیٖریَن کافی۔ یہِ گلی چھِ پوٗرٕ کافی سۭتۍ بٔرِتھ، کافی کہِ مُشکہِ سۭتۍ بٔرِتھ۔ وٕنکیٚس ژاے أسۍ فاتح جامع آنٛگنَس منٛز۔ یہِ چھِ مین گیٹ، مین اٮ۪نٹرٛنس۔ یَتھ چھِ باقٕے لۄکٕٹۍ لۄکٕٹۍ اٮ۪نٹرٛنس تہِ۔ آز چھِ آتھوار، اَمہِ موٗجوٗب چھِ تھوڑا ییٚتہِ رش۔ تُہۍ چھِو وٕچھان، ہُپٲرۍ چھِ اَکھ اٮ۪نٹرٛنس مینارَس بۄنہٕ کَنٮ۪تھ، سایڈ اٮ۪نٹرٛنس۔ تہٕ مگر أسۍ اَژو مین اٮ۪نٹرٛنسہِ کِنۍ تہٕ تۄہہِ ہاوو بہٕ کِتھ کٔنۍ چھِ یہِ جامع، کیٛازِکہِ یُس مےٚ پٔتمِس ویٖڈیوَس منٛز ہوو، یُس سلیمان جامع ہُنٛد ویٖڈیو اوس، تَتھ منٛز تہِ ہوو مےٚ کِتھ کٔنۍ چھِ ٹٔرکِش یُس آرٹ چھِ، یُس ٹٔرکِش یِمَن مینارِ چھِ مٔشیٖد بَناونُک، یُس یِمَن ڈِزاین چھِ مٔشیٖدَن ہُنٛد خاص طور پر، یہِ چھُ آمُت مسجد نبوی پٮ۪ٹھ ڈِرایو کرنہٕ، کیٛازِکہِ اَتھ منٛز چھِ آسان اَکھ کٕلوزڈ ایریا، یُس یِتھ کٔنۍ مسجد نبویَس منٛز اوس، یَتھ منٛز نٮ۪ماز ٲسۍ پَران، یُس شُہُل علاقہٕ اوس آسان، بیٛاکھ چھُ آسان اوپُن ایریا، یَتھ منٛز لُکھ ٲسۍ اٮ۪سَمبلی کران یا کینٛہہ گیدرِنٛگ ٲسۍ آسان، سۄ ٲس گژھان مٔشیٖد ہِنٛدِس أنٛدرِمِس پارٹَس پٮ۪ٹھ۔ وٕنکیٚس اَژو أسۍ نیٚبرِمِس پارٹہٕ منٛز، اَتھ چھِ وَنان آولہٕ۔ اَکھ چھُ آسان کٕلوزڈ ایریا، بیٛاکھ چھُ آسان اوپُن ایریا۔ سیم یِتھ کٔنۍ سلیمان جامع منٛز چھِ۔ بیٚیہِ چھِ ییٚتہِ خاص طور پر چھِ یِوان پنٛنیو بیٛاریو خٲطرٕ یِوان ماننہٕ۔ یہِ گوٚو مین گیٹ، یَپٲرۍ أسۍ اَندَر چھِ اَژان وٕنکیٚس آولوَس منٛز۔ أکِس سایڈَس منٛز یَتھ مٔشیٖد ہِنٛدِس آولَس منٛز۔ یہِ گٔے وضوٗ کَرنہٕ خٲطرٕ جاے۔ یَتھ چھِ وَنان یِم چشمہٕ آولہٕ، یَتھ چھِ وَنان شدروان۔ اگر تُہۍ منٛز یور یِیِو، تۄہہِ چھُ ژھانٛڈُن شدروان۔ یہِ چھُ اَمیُک ڈِزاین، یہِ چھُ آمُت بَناونہٕ۔ تہٕ بیٚیہِ چھِ سیم ایز سلیمان جامع، یہِ چھُ یُس آولہٕ چھِ یا اوپُن ایریا چھِ، اَتھ منٛز چھِ کلاسز، کوٹھۍ، پَتہٕ ؤنۍ تو آفِس ؤنۍ تو، ایڈمنسٹریشن ؤنۍ تو، یا کینٛہہ کلاسز ؤنۍ تو، یہِ چھِ اَتھ پوٗرٕ ژۄن سایڈَن۔ بیٚیہِ سیم اَژوُنٕے دٔچھِنۍ کِنۍ چھِ مستوٗراتَن خٲطرٕ سپیشَل جاے آمٕژ تھاونہٕ۔ بیٚیہِ چھِ بیٛارِ ہر کُنہِ جایہِ، بیٛارِ ہٕنٛز کَرٕ نہٕ بہٕ زیادٕ ذِکر وۄنۍ کینٛہہ، کیٛازِکہِ تِم چھِ استنبولُک اَکھ پارٹ۔ وۄنۍ اَژو یَپٲرۍ أسۍ مین جامع منٛز۔ وٕنکیٚس چھِ ییٚتہِ واریاہ شور، شُرۍ چھِ۔ یَپٲرۍ اَژو أسۍ مین جامع منٛز، شام نٮ۪ماز پَران وٕنی۔ تہٕ یَتھ تہِ چھِ ترٛےٚ اٮ۪نٹرٛنس، کیٛازِکہِ ڈِزاین چھِ سیم، یِتھ کٔنۍ باقیَن مٔشیٖدَن ڈِزاین چھِ، تِتھ کٔنۍ چھِ یَتھ تہِ ڈِزاین۔ وٕنکیٚس اَژو أسۍ اَتھ جامع مٔشیٖد اَندَر۔ یہِ چھِ یِتھ کٔنۍ سلیمان جامع ٲس، دروازَس چھِ ختم بند کٲم کٔرِتھ، یہِ چھُ پوٗرٕ ختم بند کٔرِتھ دروازَس۔ یہِ تہِ چھِ سلیمان جامع ہِنٛدۍ پٲٹھۍ، کیٛازِکہِ یُس عثمانلہٕ ڈِزاین چھِ سیم، لگ بگ چھِ سیم، تھوڑا سا لِٹل ہلکہٕ ڈِفرَنس چھِ آسان، نَتہٕ چھِ اوٚوَرآل چھِ ڈِزاین سیم آسان۔ سُے یَتھ خطبہٕ چھِ، یَتھ مٔشیٖد چھِ زٕ مینار۔ سلیمان مٔشیٖد ٲسۍ ژور مینار، کہِ لایٹہِ ترٛاوٮ۪کھ یَلہٕ شام نٮ۪مازِ خٲطرٕ۔ یَپٲرۍ گٔے تِم لۄکٕٹۍ لۄکٕٹۍ حلقہٕ، یَتھ منٛز تِمن درس چھِ گژھان، صحبت چھِ گژھان۔ ہُتٮ۪تھ چھِ کینٛہہ جوان بِہِتھ، تِم چھِ کران کَتھ۔ ہُتٮ۪تھ چھِ بیٛاکھ کُرسہٕ، یَتھ پٮ۪ٹھ یہِ خطبہٕ چھِ گژھان۔ یہِ چھِ وٕنکیٚس فاتح مٔشیٖد، یُس استنبول کِس فاتح ڈِسٹرکَس منٛز چھِ۔ یَتھ تہِ چھِ ترٛےٚ اٮ۪نٹرٛنسہٕ۔ اَکھ گٔے یُس مین اٮ۪نٹرٛنس، یَپٲرۍ بہٕ ژاس، بیٚیہِ گٔے پَتہٕ نٮ۪بَر کُن دٔچھِنۍ کِنۍ اَکھ، تہٕ بیٛاکھ گٔے کھووٕرۍ کِنۍ۔ بیٚیہِ یُس ہیٚرِم پور چھُ آسان، یُس اوٚڑ پور یَتھ وَنان چھِ، سُہ چھِ زَنانَن خٲطرٕ رِزٔرو آسان، مستوٗراتَن خٲطرٕ۔ بیٚیہِ اَژوُنٕے دٔچھِنۍ کِنۍ، اَوَے چھِ تھوڑا، تُہۍ چھِو ہٮ۪کان وٕچھِتھ، پَنجرٕ پٔٹۍ چھِ لٲگِتھ۔ یِمَن پَنجرٕ پٔٹھٮ۪ن پٔتھۍ کِنۍ چھِ مستوٗرات پَران نٮ۪ماز۔ وٕنکیٚس درٛاس بہٕ بیٚکہِ دروازٕ کِنۍ نٮ۪بر، یُس مٔشیٖد منٛز ڈایریکٹ اَژان چھِ، وِدآوُٹ، یُس مٔشیٖد گرٛاوُنٛڈَس منٛز اَژان چھِ۔ یِم چھِ وضوٗ کرنہٕ خٲطرٕ جاے۔ یہِ چھِ ہُم سایڈ تہٕ ییٚمہِ سایڈ چھِ وضوٗ کرنہٕ خٲطرٕ جاے۔ بیٚیہِ چھِ یَتھ منٛز تہِ، تُہۍ چھِو ییٚتہِ ہر کُنہِ جایہِ بیٛارِ وٕچھان۔ آز چھِ آتھوار، آز چھِ تھوڑا زیادٕ پَہمَتھ رَش ییٚتہِ، اَوَے چھِو تُہۍ ہٮ۪کان کَم بیٛارِ وٕچھِتھ، کیٛازِکہِ لُکھ چھِ بیٛاریو کھۄتہٕ زیادٕ، نَتہٕ چھِ یہِ علاقہٕ آسان فُل بیٛاریو سۭتۍ بٔرِتھ۔ وۄنۍ تُہۍ چھِو ہٮ۪کان وٕچھِتھ، کوٗنَن منٛز چھِ بیٛارِ بِہِتھ زٕ۔ اَکھ چھِ ییٚتٮ۪تھ، بیٛاکھ چھِ ہیٚرِ کَنٮ۪تھ۔ یِم چھِ یَتھ مٔشیٖد منٛز مان ژٕ رٲچھ تھاوان۔ یِم چھِ اِنسانو کھۄتہٕ زیادٕ پرٛٲنۍ چھِ ییٚتہِ گۄڈٕ بیٛارِ۔ یَپٲرۍ یُس اٮ۪نٹرَنس چھِ، تَتھ چھِ بیٛارٮ۪ن ہٕنٛز پارٹی روزان۔ یُس یہِ علاقہٕ چھِ ییٚتٮ۪تھ، تُہۍ چھٔترٕ چھِو وٕچھان، یہِ چھِ جنازٕ۔ اَتہِ ییٚلہِ کانٛہہ خاص مشہوٗر اِنسان چھِ مَران چھِ، تٔمِس چھِ پَران ییٚتھی جنازٕ یَتھ جایہِ۔ اَتھ چھِ پَتہٕ چھٔترٕ، اگر روٗد ووٗد آسہِ، تیٚلہِ گٔے یِم چھٔترٕ۔ یِم تہِ پَتہٕ نیٚبرٕ چھِ وٕچھان لۄکٕٹۍ لۄکٕٹۍ یِم چیٖز، یہِ اوس تَمہِ وِزِ دارالشفا، یَتھ أسۍ ہسپتال چھِ وَنان، کیٛازِکہِ یُس فاتح جامع چھِ، یہِ تہِ چھِ اَکھ کُلیہ، کُلیہ یُس مےٚ سُلیمان جامعَس منٛز ایٚکٕسپٕلین چھُ کوٚرمُت۔ یہِ ٲس نہٕ آسان خٲلی مٔشیٖد یٲژ کینٛہہ، یَتھ منٛز لُکھ عبادت ٲسۍ کَران، یہِ ٲس آسان یوٗنیورسٹی سۭتۍ، ہسپتال آسان سۭتۍ، حمام آسان سۭتۍ، ییٚتہِ بادشاہ یا باقٕے چیٖز یِم استعمال ہٮ۪کان کٔرِتھ۔ یُس مٔشیٖد ہُنٛد فرٛنٛٹ سایڈ چھِ، قبلہٕ سایڈ چھِ، یَتھ منٛز چھِ سُلطان فاتح سٕنٛز قبٕر۔ یِتھ کٔنۍ یَتھ ییٚکیٛاہ گۄڈٕ بیٛٲر، أکِس چھِ بیٛارِ اَسہِ یہِ ژۄپٲرۍ، ییٚکیٛاہ یَپٲرۍ تِم سواگتَس بِہِتھ۔ یِتھ کٔنۍ سُلیمان جامع بٕتھِ کَنٮ۪تھ سُلیمان بادشاہ چھِ، تٔمۍ سٕنٛز قبٕر ٲس، بیٚیہِ چھِ معمار سنانُن قبٕر، ییٚمۍ سۄ مٔشیٖد چھِ بَنٲومٕژ۔ تِتھَے کٲٹھۍ چھِ فاتح جامع، یُس تَتھ قبلہٕ سایڈ چھِ بٕتھِ کِنۍ، یَتھ پٮ۪ٹھ تہِ چھِ فاتح سٕنٛز قبٕر، فاتح سٕنٛز، کیٛازِکہِ یُس ٹٔرکِش کَلچَر چھِ، اَتھ منٛز چھِ تُربے یِم وَنان چھِ، اَستان یَتھ وَنان چھِ، یِم چھِ زیادٕ فوکَس کَران اَتھ پٮ۪ٹھ۔ ییٚتہِ چھِ ہر کُنہِ جایہِ بیٛارِ، ییٚکیٛاہ أسۍ ژاے وٕنکیٚس اَندَر، یۄس اَژو نہٕ اَندَر، اَژو نہٕ وٕنکیٚس کینٛہہ، کیٛازِ ییٚتہِ چھِ رَش، ییٚتہِ چھِ آتھوار۔ یِم گٔے پَتہٕ تَمہِ وقتٕکۍ ؤزیٖر، تَمہِ وقتٕکۍ رایٹَر، تَمہِ وقتٕکۍ پویِٹ، ییٚکیٛاہ یَتھ چھِ لیکھِتھ، یِم چھِ رایٹَر ٲسمٕتۍ، علماء ٲسمٕتۍ، یِم تہِ چھِ وٕنکیٚس ییٚتھی بیٚہوان۔ یہِ گوٚو یُس مین، وٕنکیٚس چھِ بنٛد، نَتہٕ آسان یَلَے عام دۄہ، کیٛازِکہِ شام وقت گوٚو۔ أسۍ چھِ وٕنکیٚس مٔشیٖد ہِنٛدِس بیک سایڈَس پٮ۪ٹھ، یُس مٔشیٖد ہُنٛد فرٛنٛٹ چھُ، مان ژٕ، اَتھ چھِ قبلہٕ چھِ، یَپٲرۍ گوٚو قبلہٕ، قبلَس پٮ۪ٹھ چھِ بٕتھِ کَنۍ پَتہٕ یہِ سُلطان فاتح سٕنٛز قبٕر۔ یَتھ پٮ۪ٹھ چھِ ییٚتہِ لیکھِتھ، مگر چھِ لیکھِتھ ٹٔرکِش پٲٹھۍ، اس لیے ہٮ۪کو نہٕ تۄہہِ یہِ ہٲوِتھ کینٛہہ، کیٛازِ تۄہہِ تَریو نہٕ، کیٛازِ چھِ ٹٔرکِش پٲٹھۍ، اِنٛگلِش چھِنہٕ لیکھِتھ کینٛہہ، عربی چھِ لیکھِتھ۔ یہِ چھِ سۄ قبٕر یُس فاتح سٕنٛز چھِ۔ بیٛٲر چھِ ییٚتہِ ہر کُنہِ جایہِ۔ یَتھ پٮ۪ٹھ چھُ مےٚ الگ ویٖڈیو بَنومُت بیٛارِ ویٖڈیوَس منٛز، سُہ ہیٚکِو تُہۍ وٕچھِتھ۔ ییٚکیٛاہ چھِ اَکھ ییٚتٮ۪تھ۔ اُمید چھِ تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت۔ بیٚیہِ اگر تۄہہِ کینٛہہ چیٖز چھُو وٕچھِنۍ، تُہۍ ہیٚکِو اَسہِ ؤنِتھ تہٕ أسۍ بَناوو پَتہٕ تٔتھۍ پٮ۪ٹھ ویٖڈیو۔